وَنو بہٕ، یہِ چھُنہٕ زیادٕ تفصیٖل کَرُن کینٛہہ۔ یِم چھِ زٕ لفظ، مو سا۔ مو چھِ وَنان آبَس، سا گٔے ۂٹ، یَتھ تُہۍ وَنان چھِو بالفاظِ دیٖگر لٔکٕر۔ بوزان چھِوا؟ مو سا۔ یہِ چھُ دۄن حرفن ہُنٛد چھُ، دۄن لفظن ہُنٛد چھُ، مو تہٕ سا۔ قرآن مُژرٲیِو، تُہۍ وٕچھِو، ییٚمہِ ساتہٕ اَکہِ وقتہٕ تٲریٖخ وَنان، ییٚمہِ ساتہٕ چاہے تُہۍ فرعون وٕچھُن یا نمروٗد وٕچھُن، کانٛہہ تہِ وٕچھُن، یِم چھِ بظٲہِر ناو الگ الگ، مگر کریکٹر چھُ یہِ اَکُے۔ ٹھیٖک چھا؟ آز یِم تُہۍ وٕچھوکھ نا، یِم یزیٖد وٕچھُن یا اَمہِ ورٲے یِم تہِ تُہۍ یِمو کارو وٕچھُن، ناو چھُ نمروٗد سُنٛدُے، روٗپ چھِ الگ۔ ٹھیٖک چھا؟ یِمن چھِ مرقع الگ الگ، عکس الگ الگ، صوٗرت الگ الگ، شکل شمٲیِل الگ الگ، مگر کار ہا چھُ یِمن اَکُے، کُنُے۔ ٹھیٖک چھا؟ ہُہ گوٚو ہُمہِ محلُک، یہِ گوٚو ہُمہِ محلُک۔ کوٚت سا؟ مقصد چھُ اَکُے۔ ہُہ تہِ آو مجلسے، یہِ تہِ آو مجلسے۔ بظٲہِر چھِ یِم محلن ہٕنٛدۍ جُدا جُدا، مگر دعوت تہٕ دعوتُک مقصد تہٕ مُدعا چھُ اَکُے۔ فِکرِ توٚروٕ مےٚ کیٛاہ ووٚن؟ مےٚ چھُنہٕ زیادٕ، مےٚ ووٚنوٕ تۄہہِ گۄڈَے، بہٕ وَنہٕ تۄہہِ اِشارَن اِشارَن، کہِ مےٚ چھُنہٕ کھُلٲیِتھ موقعہٕ وَننَس کینٛہہ۔ بہٕ چھُس کِنایتَن تۄہہِ تَوَے وَنان۔ تہٕ اَمہِ پَتہٕ کیٛاہ چھُ؟ پَتہٕ ووٚنُکھ، یہِ نمروٗد ٲسِن، یہِ فرعون ٲسِن۔ أمِس ووٚنُکھ، دوٚپہَس، چٲنِس اَتھ تخت و تاجَس چھُ خطرٕ۔ کیٛازِ؟ اَکھ ذاتِ مُقدسہ چھُ دُنیاہَس یِنہٕ واجِنۍ، یُس ژےٚ سٲرسٕے تہس نہس کٔرِتھ۔ ٹھیٖک چھا؟ پَتہٕ کیٛاہ آو تورٕ فرمان، تہِ تہِ چھُنہٕ مےٚ وَنُن کینٛہہ۔ دٔلیٖل کیٛاہ؟ یِتھ پٲٹھۍ پتہٕ ترٛووُکھ یِہوٚے حضرت موسیٰ، یہِ ترٛووُکھ صندوٗقس منٛز۔ صندوٗق یتھ پٮ۪ٹھ پکان چھِ، تتھ چھِ أسۍ ونان آب، یتھ منٛز یہِ بچو تہٕ یتھ منٛز یہِ محفوٗظ اوس، تتھ چھِ أسۍ ونان صندوٗق۔ مگر صندوٗق کمیُک اوس؟ ہچہِ۔ ٹھیٖک چھا؟ أسۍ چھِ توے ونان موسیٰ۔ پرٛٮ۪تھ پیغمبرس چھُ معجزٕ۔ یِتھ پٲٹھۍ أسۍ پران چھِ، "السلام علیک یا موسیٰ کلیم۔ السلام علیک یا عیسیٰ روح اللہ۔" چھِنا پران یِتھَے پٲٹھۍ؟ یِمن چھِ القاب پنٕنۍ، یِمن چھِ معجزات پنٕنۍ الگ الگ۔ حضرت عیسیٰ کیٛاہ چھِ؟ ابن مریم ہوا کرے کوئی، میرے دکھ کی دوا کرے کوئی۔ یہِ چھُ مُردن کران۔ مُردٕ کیٛاہ گوٚو؟ مُردٕ کمن چھِ أسۍ وَنان؟ کمن؟ یِم ہسا، یِم موٗدۍ، یِم گٔے نہٕ مُردٕ۔ مُردٕ چھِ یہِ وَنان مےٚ یِم بظٲہِر چھِ دُنیاہَس منٛز زانان کیٛاہ چھُ کَرُن، مگر کَران چھِنہٕ کینٛہہ۔ بظٲہِر چھِ یِم دٲیرَسٕے منٛز، ٹھیٖک چھا؟ یِہٕنٛدۍ ضمیٖر مُردٕ چھِ۔ یِہُنٛد احساس مُردٕ چھُ، یِہٕنٛز فِکر موٚنٛڈ چھےٚ گٔمٕژ، یِہٕنٛز عقل موٚنٛڈ چھےٚ۔ تُم آسُن کیٛاہ گژھِ؟ تُنٛد گژھِ آسُن۔ گوٚمُت کیٛاہ چھُ؟ کُنٛد۔ یہِ چھُ موٚنٛڈ گوٚمُت۔ یہِ چھُ یِمن مُردن زِندٕ کران حضرت۔ ہم چھُ یہِ کران پننیو خیالاتو سۭتۍ، اسلام کہِ تبلیغ و ترویج سۭتۍ۔ بیٚیہِ کیٛاہ چھُ کران؟ بیٚیہِ چھُ کران تِمن مُردن زِندٕ، یِم بظٲہِر ییٚمہِ دُنیا چھِ نیران۔ مگر مقصوٗد کیٛاہ چھُس؟ مقصوٗد چھُس ہُم زِندٕ کرٕنۍ، یِم بظٲہِر پننِس پانس چھِ ونان، أسۍ چھِ زِندٕ، مگر تِم ٲسۍ نہٕ زِندٕ۔ ٹھیٖک چھا؟ یہِ اوس یِہنٛدٮ۪ن ذہنن یِوان، یژھان۔ یِتھے پٲٹھۍ چھُ حضرت موسیٰ، یِمن تہِ اوس معجزٕ۔ یِمن کیٛاہ اوس؟ یِمن اوس عصا مُبارک۔ قال هي عصاي أتوكأ وعليها وأشبع على غنمي ولي فيها مآرب أخرى۔ اتھ کیٛاہ اوس یہِ کران؟ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ ییٚتہِ۔ بہٕ وَنہٕ ہا یِمن بُزرگن دۄن ترٛٮ۪ن، کَتہِ چھِ، ییٚتہِ چھا کانٛہہ؟ آ، اُمید چھِ۔ تۄہہِ چھُوا أنٛڈ وٕچھمٕژ؟ وٕچھمٕژ چھِوا؟ جناب ٲسۍ لاگان، جناب ٲس یہِ کٲم تہِ ہٮ۪وان اَتھ۔ کَتھ؟ اَس ہسا اَنجہِ کَتہِ؟ اَنجہِ کَتہِ ہے أنٛڈ کٲم؟ یعنی عصا مُبارک یُس اوس، اَتھ معجزٕ کیٛاہ اوسُتھ؟ عصاہَس اوس بَنان اجدہ۔ ٹھیٖک چھا؟ مگر ییٚلہِ أمِس کیٛاہ؟ ییٚلہِ أمِس یِم ہُما، یِم کم؟ ییٚمہِ ساتہٕ أمِس یِم جَو وَو ٲسۍ آسان کھیٛاوٕنۍ تہٕ چاوٕنۍ، ٹھیٖک چھا؟ یہِ اوس اَتھ أنٛڈ تہِ بعضے بَناوان۔ بعض اوقات چھِنہ أسۍ کانٛہہ لنٛگ، کانٛہہ لٔنٛڈ آسان ہیوٚر، پَتہٕ چھِ أسۍ یہِ اَمہِ اَنجہِ سۭتۍ والان بۄن۔ یِتھَے پٲٹھۍ ٲسۍ یِم لۄکٕٹۍ لۄکٕٹۍ یِم جَو ٲسۍ، یِم ٲسۍ پَتہٕ کھالان أمۍ سٕنٛزِ رانہِ پٮ۪ٹھ، ٲسۍ ترٛاوان یِم کٲشِرۍ پٲٹھۍ پَنٕنۍ زنٛگ ٲسۍ کھالان أتھۍ پٮ۪ٹھ۔ ہُہ اوس نٔمراوان یِم تہٕ یِم ٲسۍ اَمہِ پٮ۪ٹھ یِم پَن ہن۔ چھُو بوزان؟ صلوات پٔرِو۔ اللهم صل على محمد۔ تُہُنٛد پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم چھُ اَمہِ کھۄتہٕ حلیٖم، اَمہِ کھۄتہٕ حبیٖب۔ سُہ چھُ تۄہہِ اَمہِ کھۄتہٕ تہِ بہتریٖن پٲٹھۍ کھیٛاوان تہٕ چاوان۔ کیٛازِ؟ تہٕ تٔمۍ تھٲو نہٕ پانَس اَتھِ کٲم کینٛہہ، یِتھ پٲٹھۍ ہُمِس چھُ معجزٕ۔ تُہۍ چھِو نہٕ شاید ییٚتہِ کینٛہہ۔ مےٚ باسان بہٕ ترٛاوٕ۔ تُہۍ گوٚو بور۔ بہٕ کَرو قسم۔ مےٚ نِیِو تُہۍ کُنہِ تہِ جایہِ قسم کَرنہٕ۔ حضرت عیسیٰ ہَس کیٛاہ چھُ معجزٕ؟ یہِ چھُ مردن کران۔ حضرت موسیٰ ہَس کیٛاہ چھُ؟ آسَس کیٛاہ چھُ گژھان؟ ٹھیٖک چھا؟ داوٗد سُنٛد تہِ چھُو پَیی۔ سُہ اوس اَتھَس منٛز شِشتٕر کران۔ اوس نا کران؟ ٹھیٖک چھا؟ یکدم چھُو تُہۍ آنکار کران۔ جلدی جلدی ؤنِو۔ اچھا، ووٚن دوٚپمو زُو۔ اَتھ چھُنہٕ توٚتام یہِ جملہٕ سجُن، یوٚتام اَتھ یہِ کرٛیکھ یی وَننہٕ، أتی سجہِ۔ تَلہٕ حظ ما ؤنِو یہِ۔ بوٗزُم زِ حضرت موسیٰ اوس کانپان۔ اوس کانپان۔ زوٗن ووت ہمتس۔ ثعبان للوِتھ پتہٕ چھُ دیُن دب۔ گژھِ ہٮ۪س اساس ییٚلہِ سوزان۔ منزلہِ منٛز تِتھے شاہ حیدر پنٕنۍ دِوان وارے مارے۔ اجدر تہِ۔ اجدر تہِ حضرت عیسیٰ چھُ کران مردن۔ موسیٰ کیٛاہ چھُ؟ أمِس چھُ اَساس بنان۔ اجزا۔ ٹھیٖک چھا؟ ییٚتہِ چھُوا تُہۍ؟ وۄنۍ کیٛاہ چھُ؟ رسول اللہ ہس کوٚرُکھ سوال۔ جناب محمد عربی۔ تَلہٕ حظ بَڑِ پٔرِو صلی اللہ علیہ وسلم۔ پٔرِو صلوات۔ سوال کوٚرُکھ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلم، اگر حظ ہُمِس یہِ معجزٕ، ییٚمِس یہِ معجزٕ، ہُمِس ہُہ معجزٕ، تٔمِس تہِ معجزٕ، اَسہِ ؤنۍتو تُہُنٛد معجزٕ کیٛاہ چھُ؟ فرمووُن، میون معجزٕ چھُ ذوالفقارِ علی مرتضیٰ۔ وٕچھ سا، بہٕ دِمہٕ نہٕ منسوٗخ کرنہٕ بہٕ پیغمبرس کُن، بہٕ کرٕ نہٕ پیغمبرس کُن منسوٗخ یہِ کینٛہہ۔ نہ۔ قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى۔ پتہٕ کیٛاہ چھُ کران یہِ؟ چھُ دُنیا نہ دِوان اَتھ۔ کھاوان چاوان یِمن پنہٕ تھوٚپ ہنا۔ مگر ییٚلہِ أسۍ دٕنن چھِ دِوان، ییٚلہِ أسۍ دٕنن چھِ دِوان، تۄہہِ چھُوا پتہ کانوَے کَتھ چھِ وَنان؟ کانوال کَرٕنۍ کَتھ چھِ وَنان؟ بوٗزمُت چھُو؟ بادام کُلٮ۪ن ٲسۍ اکھ اکھ والان۔ بادام کُلٮ۪ن اکھ اکھ والان۔ ییٚلہِ ڈوٗنۍ ٲسۍ نا یا بادام ٲسۍ والان، توتہِ چھِ بُزرگ وَنان، مَزٕ چھُ لگان اورٕ بوزنَس۔ بادام ٲسۍ نا ووٚنمُت موضوع والان، پَتہٕ ٲسۍ یِم ٲسۍ أڑۍ آسان نا تجرُبہٕ کار۔ أسۍ چھِ وَنان، یِم ہسا ٲسۍ نا تجرُبہٕ کار ٲسۍ نہٕ آسان کینٛہہ، بلکہِ یہِ ٲس لٔنٛڈ آسان اَمہِ اَندٕ زَرِ ہنا، یہِ ٲس آسان، یہِ ٲس زَرِ ہنا ٲوِج آسان۔ یِم ٲسۍ بِچارٕ ہٮ۪کان پَتہٕ نا، وۄنۍ زُو تہِ اوس ٹوٹھ، یِم ٲسۍ پَتہٕ یِم کینٛہہ أتھۍ کَران، روٗزۍ نہ سۄ، وۄنۍ چھِ اَسہِ، وۄنۍ اگر معموٗلی زٕ ترٛےٚ قدم بۄن کُن، بہٕ گوٚژھُس نہٕ یہِ ہیٚرِ یُن بۄن۔ پَتہٕ کیٛاہ ٲسۍ گژھان؟ اَتھ منٛز ٲسۍ یِم بادام 10، 20، 25، 30 ٲسۍ۔ پَتہٕ کیٛاہ ٲسۍ نیران یِم نا، شامَن وۄنۍ ہسا اَنے بہٕ بادام۔ اَتھ ٲسۍ سُے کوٚرُکھ صاف وۄنۍ کوٚت گژھان۔ نہ حظ، توتہِ، اچھا، توتہِ اوس یہِ اَنان، یہِ کانوال کٔرِتھ اوس یہِ کینٛہہ نَتہٕ کینٛہہ۔ فِکرِ توٚروٕ؟ مگر امیر المومنین سٕنٛز ذوالفقارن چھُنہٕ کانوالس زانٛہہ موقعے تھوٚومُت۔ ییٚتہِ چھُوا؟ دُنیٲیی مثال، مےٚ دوٚپ توتہِ روٗد تۄہہِ گژھیو تھوڑا یِہے، یہِ آکسیجن ہیوٗ گژھیو میلُن تۄہہِ۔ أمۍ تھوٚو نہٕ موقعہٕ۔ ذوالفقار ٲس تِمن جنگن منٛز ضروٗرت، ییٚتٮ۪تھ مومن اوس الگ کڑُن تہٕ کٲفر اوس۔ مگر امیر المومنین سٕنٛز ذوالفقارن ترٛووُے نہٕ نشانہٕ، مگر تٔمِس یُس کٲفر اوس۔ عرض کوٚرُکھ، مولا، یہِ کِتھ پٲٹھۍ چھُ؟ دوٚپُن، یہِ کَتہِ چھُ؟ یہِ چھُ میانہِ ذوالفقارِ تمیٖز۔ أمِس چھُ ستن پُشتن پٮ۪ٹھے تران فِکرِ کُس چھُ مومن۔ خبر سمجھ آو؟ وۄنۍ چھُم کتھ ونٕنۍ بدل۔ ہُہ کھیاوان تہٕ چاوان کمن؟ جبن، تیٖرن، ہُمن، یِمن۔ مگر فرموو جناب رسول خداین، میون مولا چھُ امیر، میرابِ کوثر کُس چھُ؟ ساقی کوثر کُس؟ جناب علی۔ سُے چایہِ ییٚتہِ تہِ، سُے چایہِ۔ صلوات۔ بس، اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد۔ تۄہہِ چھُو عادت، تۄہہِ اگر اَکہِ تہِ دِمو بَتہٕ، تۄہہِ چھُو نہٕ گرٛین۔ مگر مےٚ لٔج زبردست بۄچھِ۔ مےٚ لٔج پانَس۔ بیٚیہِ چھُ وقت چھُ، صُبحن تہِ چھُ گژھُن، پگاہ شب تہِ چھُ، کٲلۍ کٮ۪تھ شب تہِ چھُ۔ تہٕ کمٕے کمٕے چھُ اِنسان گژھِ سوٚگ سوٚگ تہٕ پناہ پناہ دارٕے آسُن۔ اَتھ منٛز چھُنہٕ 2 گٲنٛٹہٕ 3 گٲنٛٹہٕ یِمو پَرِ نا عزیٖزو، یِم تہِ گٔے میانہِ حسابہٕ۔ وۄنۍ کوٚر اَمہِ مۄکھٕ، اَمہِ سۭتۍ چھُ صاحب خان دَپان، نہ، ظٲہِر 10-20 مِنٹ اوس اِستاد۔ ہتا اگر 20 مِنٹَن اِنسان پَرے تہٕ سُہ تہِ چھُ۔ وۄنۍ چھِو تُہۍ آمٕتۍ آز، آز چھُ 13ہِم شب، چھُنا؟ یَوٕ گُزریو ییٚتہِ بُزرگ اَکھ، حٲج صٲب۔ محمد علی۔ محمد علی۔ گُزریو نا سُلطان۔ أمۍ سٕنٛدٮ۪ن شُرٮ۪ن زَن وَنو، کَتَس کوٚرُن دفن؟ تِم کیٛاہ وَنان؟ تھوڑا تُہۍ ؤنِو۔ کیٛاہ وَنان؟ تِم وَنان حسن آباد۔ ژورَن دۄہَن کَتُک گوٚو فاتحس؟ تِم کیٛاہ وَنان؟ شمع کَتہِ زٲلِو؟ ٹھیٖک چھا؟ مگر أسۍ چھِ ییٖتۍ مظلوٗم۔ اَسہِ چھَنہٕ وٕنہِ پَتہ سٲنۍ دٮ۪د کَتھ۔ عزادار۔ بہٕ چھُس پانَس ایٖزا دِوان آز شبَس منٛز۔ بخدا۔ مےٚ چھُ پٮ۪وان وُڑنہِ پٮ۪ٹھ یُن۔ بہٕ چھُس نہٕ، تَتھ چھِ مےٚ حضرت زہرا گواہ۔ یہِ چھا لگاو تۄہہِ سۭتۍ؟ یہِ چھا حضرت زہرا سُنٛد آلو یَتھ شبَس آسان؟ مےٚ چھَنہٕ تہِ پَتہ۔ مگر بہٕ چھُس یِوان، بہٕ چھُس صرف اَمے مۄکھٕ یِوان، اگر نہٕ تۄہہِ کٲنٛسہِ جوانَس مرثی یاد تہِ چھےٚ، ضروٗری چھَنہٕ مرثی گژھِ نہٕ تۄہہِ وۄنۍ سارے یاد آسٕنۍ۔ اوٚش اکھ اکھ قطرٕ اگر اِنسانَس وَسہِ۔ گۄڈٕنِچ دہشت گردی کَتہِ گٔے؟ جناب زہرا سٕنٛدِ گرِ۔ دَپان سُلطان محلَس گُزریو ہوے۔ بہٕ وَنہٕ ہا یِمَن بُزرگَن، اِمام حُسینَن چھَو درٛی۔ تۄہہِ وٕچھوکھا تٔمۍ سٕنٛز کورِ وَدان؟ یِم وَنَن، اَہَن حظ۔ تۄہہِ وٕچھکھا تِہِنٛدۍ بٲژ وَدان؟ یِم دَپَن، اَہَن حظ۔ اَسہِ حظ وٕچھ تِم جامہٕ چاک کٔرِتھ۔ ییٚمۍ بیکَس کیٛاہ اوس کوٚرمُت؟ یہِ ٲس وَنان، مےٚ روو باو۔ جوانو، ہے، یہِ نا، یہِ یا درٛاو، شابا گوٚو۔ 10 بجے۔ پگاہ شامَس دَپہٕ ہا تُرٛوٲہِم درٛاو یُس، ووٚتھ سانہِ زندگی ہُنٛد اکھ تُرٛوٲہِم ووٚتھ۔ اَسہِ کیٛاہ کوٚر؟ اگر آمُت چھُو نا، کم سے ترٛے ژورے مِصرٕ پٔرِو، مگر حضرت زہرا سُنٛد دِل کٔرِو خۄش۔ اے سا گٔے، اے تٔمۍ سا اوس دِل دوٚدمُت۔ سا درٛاے ییٚمہِ دُنیا، وُنہِ اوس نا یہِ میون چشمن ہُنٛد گاش وَنان۔ اے کُس وَنہِ آز تام مےٚ کٔرۍزیو روتلہِ دفن۔ أمۍ ہا ووٚن جناب علی مرتضیٰ، دوٚپنَس، یا علی، یِنہٕ مےٚ دۄہلہِ تُلَن۔ مےٚ چھی وہمہٕ یُتھ نہٕ مےٚ یہِ میٲنِس جنازس تہِ حملہٕ۔ تِکیٛازِ یِمو بخُش نہٕ میانٮ۪ن اولادن۔ یا اللہ۔ اَمہِ کھۄتہٕ کیٛاہ ؤنِو؟ اَمہِ کھۄتہٕ کۄس مجلس کٔرِو تُہۍ؟ بہٕ چھُس نہٕ یہِ صاحبِ خان گژھِ۔ صاحبِ خان کُس گوٚو؟ سُہ گژھِ رٲضۍ گژھُن۔ رٲضۍ ہا گژھِ گژھُن امام زمان۔ سُہ ہا گوٚو تۄہہِ حضرت زہرا۔ ہے دوٗرِ ییٚمِس ییٚمِس کُن مےٚ نظر چھِ، سُہ چھُ وَدان۔ جوان چھِ وَدان، یِم چھِ وَدان۔ اچھا، پارٹی چھُ، ژوٗرِم چھُ، ژوٗرِم چھُ کَرُن۔ وۄنۍ کیٛاہ چھُ کَرُن؟ ہے، نیٖرِو سا سٲری۔ اَسہِ وَنان مول، سُلے ووٚتھ ژٕ، سُلے نیٖرزِ، فاتحہ سا نیٖرزِ۔ کیٛاہ چھُ پھلٲنۍ گُزریومُت؟ ژےٚ کُس یی؟ چٲنِس مٲلِس کُس یی؟ چھُنہ نصیحت چھِ یِتھَے پٲٹھۍ۔ یہِ وۄتھان تہٕ گژھان سُلہِ۔ مےٚ چھُ پاپَن ووٚنمُت سُلے وۄتھ۔ مگر أسۍ چھِنہٕ یِمَن وَنان، أسۍ چھِنہٕ کٔنۍ تُلزیو اَتھَس کٮ۪تھ۔ أسۍ چھِنہٕ یِمَن وَنان، زِنۍ ہٕرا تُلزیو اَتھَس کٮ۪تھ۔ أسۍ چھِنہٕ یِمَن، بلکہِ دَپان چھِکھ، یِیِو فاتحہ فاتحہ پٔرِتھ، بیٚیہِ یِمَن دۄکھٕ لَدَن دیٖزیو دِلاس۔ حضرت زہرا چھُ بابہٕ روومُت، مدیٖنس منٛز گوٚو اعلان، زِنۍ ہٕرن أنِو سۭتۍ۔ کیٛاہ سا چھُ کرُن؟ حضرت رسول خدا پھِرناوُن قبرِ منٛز لرِ لرِ۔ کرُن کیٛاہ چھُ؟ ییٚتہِ چھُ وَدُن باکھا دِیِو نا، وَدُن باکھا۔ جناب زہرا سٕنٛدِ ناوٕ۔ دِیِو نا حضرت زہرا سٕنٛدِ وَدُن باکھا، وَدُن باکھا۔ اے رسول خدا پھِرناوُن قبرِ منٛز لرِ لرِ۔ اَسہِ کیٛاہ چھُ کرُن؟ ہے زٲلِو سا، زٲلِو سا دروازٕ۔ تیٚلہِ کیٛاہ چھُ کرُن؟ ہے یِمن ہے نیرُن، ہے یِمن ہے یوٚتَس نیرُن۔ ہے یِمن چھا دروازٕ؟ آ، یِمن چھُ دروازٕ۔ پتہٕ کیٛاہ گوٚو؟ حضرت فاطمہ زہرا لٔج دروازٕ اندر۔ یہِ لٔج اتھ دروازس سۭتۍ۔ اکھ لعین ابن لعین آو۔ دوٚپُس، یا زہرا، اگر نَے دروازٕ مُژراوکھ، بہٕ پھُٹراوے یِہوٚے دروازٕ۔ امام زمان فرماوان، ونان جوانو کِنہٕ نہٕ، بس أتی ترٛاو۔ امام زمان فرماوان، عزادارو، مےٚ چھُنہٕ باسان جوان کانٛہہ روزِ ودنَے۔ امام حسینس کھوٚت اگر نَے جگرس پاش پاش گژھِ۔ امام زمان فرماوان، میانیو عزادارو، بہٕ ودٕ نا، ودُن لایق گوم نا۔ اتھ دروازٕ سا ٲس شِشتٕروٗ میٖکھ۔ اتھ دروازٕ سا ٲس شِشتٕروٗ میٖکھ۔ ہے، ییٚلہِ ہا اتھ نار دِتُکھ، یہِ میٖکھ تتے۔ یہِ میٖکھ تتے۔ پتہٕ کیٛاہ گوٚو؟ ییٚلہِ دروازس لتھ آیہِ دِنہٕ، یہِ دروازٕ آو فاطمہ زہرا۔ یہِ میٖکھ گٔے پیوست فاطمہ زہرا۔ جناب فاطمہ زہرا دیُت صدا کٔمِس؟ امام زمانس کوٚرُن آلو، گوٚبرا وٕچھان چھُکھا چانہِ دٮ۪دِ سۭتۍ کیٛاہ چھُ گژھان؟ ہے میانہِ گوٚبرا وٕچھان چھُکھا ماجہِ سۭتۍ کیٛاہ کیٛاہ آیہِ پیش؟ ہے وۄنۍ دوٚپُن، وَل، ہے لگوا بلاے۔ بس ہا، مِصرِس ترٛےٚ بس بہٕ کرٕ دُعا۔ مگر یہِ نہ ڈٲلِو۔ ودان مرگن ما کتھ تھووُ مالنیو۔ یما ودنہٕ دِوان چھی کوٗر۔ ہتا پک، کیٛاہ موٚزوٗرۍ دِمو؟ ہے، تۄہہِ آسیو موٚزوٗرۍ ہٮ۪تھ حضرت زہرا پگاہ۔ مگر ودان ودان، مےٚ چھُ یقیٖن امام حسینس، یہِ چھُ مِصرَے تیُتھُے۔ ییٚلہِ ؤنِو، ودان ودان ؤنِو۔ ژھٔنۍ گرٕ گرٕ نا ودان ودان ؤنِو نا زہرا۔ تٔج ظلمہٕ محکمہٕ۔ آز برونٛٹھ۔ بلاے رضوان۔ بہٕ چھُس مطمئن گژھان۔ تۄہہِ ووٚنوٕ نا سٮ۪ٹھاہ، اَمہِ زیادٕ چھُنہٕ مےٚ ضروٗرت۔ چلو ؤنِو، ظُلمہٕ دروازن۔ اما ترٛایے، ترٛایے حضرت پانس پتھ اکھ۔ اُمید چھم، ؤنِو، ظُلمہٕ دروازن۔ اما تھٔکۍ باب رٔژھ پھیران۔ تھٔکۍ باب رٔژھ پھیران، ظُلمہٕ دروازن، ظُلمہٕ۔ آز ووٚنوٕ یِمن نَرِ، یِمو نَریو مِصرٕ چھُ رَٹان۔ اَدٕ کیٛاہ؟ تھٔچ باب رٔژھ پھیران، ظُلمہٕ دروازن۔ تھٔچ چھۄکہٕ لد پھیران، تھٔچ دۄکھٕ لد پھیران۔ نہ، نَرِ تُلِو تیٚلہِ۔ تھٔچ 18 ؤرِش کوٗر پھیران۔ ظُلمہٕ۔ آباد۔ میانہِ چشمہٕ لٔگۍ فدا۔ ہے، مےٚ حظ گوٚژھ ودان آیتِ تطہیر کوٗر لٔجیا مالِنیو۔ مےٚ نہٕ سا کانٛہہ کتھن کن تھاوان چھُنہٕ بابو۔ مقبول چھُنہٕ، لۄکٕٹ کتھ چھَنہٕ۔ پیغمبر سٕنٛز کوٗر چھےٚ یہِ۔ کانٛہہ وَنہِ ہے توتہِ وَنہِ ہے ییٚتہِ پیغمبر۔ ہے عزت۔ تُہۍ ؤنِو، تُہۍ ؤنِو، تُہی ؤنِو۔ یہِ چھا مُمکِن 18 ؤرۍ چھِ کورِ دیدٕ وَنُن؟ مگر مرگن کیٛاہ کوٚرُس؟ تَلہ نَرِ تُلِو، اکھ اکھ نٔر تُلِو، ووٚن دوٚپُن، وازو، 18 واریو جوانو، لگوا بلاے یِمن نَرٮ۪ن۔ ہے، لیلا کرو تِمن نَرٮ۪ن۔ ہے، اکھ نٔر ٲسٕس پہلوس پٮ۪ٹھ آسان۔ تَلہ ؤنِو، ہے، نا، ودان، ودان ؤنِو۔ تھٔچ 18 ؤرِش کوٗر پھیران، ظُلمہٕ دروازن، ظُلمہٕ۔ بیٚیہِ وَنَے، ہے، چھۄکہٕ لد پھیران۔ آ، ووٚن بابا۔ آ، لگو بابا۔ أتی ترٛاوو، زیادٕ پَرو نہٕ، زٕ ترٛےٚ بند پَرو۔ تَس جگر ژوٚٹمُت بابٲنۍ تَس جگر ژوٚٹمُت بابٲنۍ۔ حسابی کتاب۔ پر لوٚت لوٚت یِم گٔژھ اکھ زٕ پانہٕ۔ یہِ چھےٚ صرف داد پسند۔ دپان محبو کوٚرہس منع واپس وَدنَس۔ کوٚرہس منع واپس۔ دھیان پوٚرُو نا تۄہہِ؟ أڑہن پَرٕ بہٕ۔ مگر مےٚ چھُ یقیٖن امام صٲب، حضرت زہرا سُنٛد چھُم قسم، تُہٕنٛدۍ حاجات گژھن ییٚمے اَندٕ۔ تُہٕنٛدٮ۪ن مُشکِلاتَن کَرِ حضرت زہرا، تُہٕنٛدٮ۪ن مُشکِلاتَن کَرِ آسان۔ آمین۔ یِمن اولاد، تِمن کَرِ اولاد صالحہ عطا۔ آمین۔ مےٚ چھُ یقیٖن، ییٚلہِ نہٕ یہِ دارِ دی، وۄنۍ کُس دی؟ کوٚرہس منع واپس وَدنَس۔ کوٚرہس منع۔ پتھر بیٖٹھِو نا، سٲری بیٖٹھِو نا پتھر۔ یُس یہِ مصرٕ چھُ، بہٕ وَنہٕ وۄنۍ، تُہۍ ؤتھِو تھوٚد۔ تُہۍ وٕچھِو حضرت زہرا سٕنٛدۍ مُصیٖبت دِنو نہٕ پتھر بیٚہنہٕ کینٛہہ۔ صحابی کِتاب وَنان، دَپان جوانو وَدوٕنیو، یُتھ ظُلُم زرِ زیا یُتھ۔ مےٚ ووٚنُے نا کٕہٕنۍ روزِ نہٕ بِہِتھ، پھیران ٲسۍ سۄ تھٔج گرٕ گرٕ۔ یُتھ ظُلُم زرِ زیا یُتھ۔ بس، بس، بس۔ خدایا قسم چھِ حضرت، یِم میٲنۍ عزیٖز، یِم میٲنۍ بٲے، میٲنۍ بچہٕ مُسلمان، چشمن ہٕنٛدۍ گاش، یِم جوان رچھُکھ از ہر بلا، یِمن بُزرگن ہُنٛد سایہِ تھاو موٗجوٗد۔ مگر دوستدارو، ووٚنُم وۄزُو، لگوا بلایہِ، بیٖٹھ قبرِ پٮ۪ٹھ بابس، کیٛاہ ووٚننس؟ بہٕ وَنہٕ بس تُہۍ دِیِو ودان ودان جواب۔ ووٚننس مالِنیو، بیٚیہِ رٔژ کوٗر لٔجیو فدا۔ بیٚیہِ رٔژ کوٗر لٔجیو فدا۔ وۄنۍ آیہِ سٲنۍ میانہِ مالِنیو، دٮ۪دِ رٔژ کوٗر۔ دٮ۪دِ رٔژ کوٗر۔ وۄنۍ آیہِ سۄ۔ سبحان اللہ۔ تیٚلہِ رسول۔ وۄنۍ آیہِ مگر صاحبِ کتاب یہِ سوران سوران چھُ یہِ وَنان، أمۍ رَلوو یہِ۔ ییٚلہِ جناب زہرا وۄنۍ ییٚمہِ دُنیا درٛایہِ، جناب زینب صاحبِ کتاب وَنان، اگر بابنہِ دۄکھٕ سۭتۍ ٲس جلا گٔمٕژ فاطمہ زہرا، مگر ییٚلہِ موج رٲو جناب زینب، ہے أزی رٲو نا، أزی رٲو نا، جناب زینب کیٛاہ کران؟ ودان پانو، زیادٕ کتہِ بنیم پانو۔ ہے نرٮ۪ن تُلزیو پتھر بِہتھٕے ودان ودان۔ اَمے مرگہٕ سۭتۍ بیٖب زینبس، اَمے مرگہٕ سۭتۍ بیٖب زینبس۔ تلو استاد روزکھ پننہِ۔ اَمے مرگہٕ سۭتۍ۔ تلو ؤنِو سورانے بیٚیہِ۔ مالیُن آو۔ بس، بس، بس۔ یِم زٕ بنٛد بس۔ اَمے مرگہٕ سۭتۍ بیٖب زینبس، اَمے مرگہٕ سۭتۍ بیٖب زینبس۔ مالیُن بیٚیہِ وَنہٕ۔ مالیُن فاطمہ زہرا۔ یِم بیمار، یِمو بیمار سارنٕے بیمارن کر شفایہِ کُلی عطا۔ پروردگارا، یِم یتھ علاقس منٛز بیمار، مد نظر بیمار، میانٮ۪ن بیمارن، سان عزیزن بیمار، پروردگارا، سٲنِس گامس منٛز بیمار، سارنٕے کر شفایہِ کُلی عطا۔ آمین۔ چلو ؤنِو سون دۄہ وٕنکیٚس۔ وۄنۍ پکو نا پتہٕ پتہٕ أکِس ساتس جناب زینبس۔ کیازِ ییٚلہِ مالنِس تمام اوس، بس یِمے زٕ بند پتہٕ۔ ییٚلہِ جناب زینبس مالنِس تمام گوٚو، آلوا کوٚرُن، دوٚپنَس، "دٮ۪دی، بابہٕ رووُے۔ کِتھ پٲٹھۍ ٲسٕکھ دۄہ راتھ؟ مگر دٮ۪دی، مےٚ ہا گوٚو مَدنٮ۪ن شام۔ دٮ۪دی، مےٚ نَے روٗد نہٕ کٕہٕنۍ۔ ہے دٮ۪دی، ہے جوانو، بلاے ہا لَگو۔ ہے بہٕ ہا وَنو زُو پَنُن۔ ہے بہٕ ہا لَگو بلاے۔" تۄہہِ چھُوا پَتہ؟ پَتہٕ ٲس کَران گرٛاو۔ پَتہٕ ٲس گرٛاو کَران۔ کیٛاہ ٲس کَران دٮ۪دی؟ ییٚلہِ تنگ ٲسٕکھ یِوان، پتہٕ ٲسٕکھ بابنہِ قبرِ پٮ۪ٹھ۔ مگر دٮ۪دی، کُجا شام، کُجا کربلا۔ بہٕ کوٚتٕے گژھٕ؟ بہٕ کتٕے واتہٕ؟ بہٕ کِتھ پٲٹھۍ یِوان پننٮ۪ن باین؟ عزادارو، وۄنۍ آس موقعہٕ۔ آیہِ أکِس کُلِس نِش۔ اَتٮ۪تھ وٕچھُن گُلۍ اویزان۔ اَتہِ وٕچھُن سر اویزان۔ ییٚتہِ چھُوا؟ وۄنۍ کوٚرُن آلوا کوٚرُن پننِس بٲیِس۔ دوٚپنَس، بایہِ، آز سمکھیوہم واریاہ کٲلۍ۔ یہِ نہٕ دپکھ زینبن کٔر ژیر، مےٚ نا کوٚر نہٕ ژیر، مگر ظٲلِم اوس چھُ پہرٕ دِتمٕتۍ۔ بہٕ کیٛاہ کرٕ؟ بہٕ نا ہٮ۪کہٕ نہٕ یِتھ، بہٕ کپٲرۍ کپٲرۍ؟ میانہِ بایہِ، مےٚ نا چھُکھ نہٕ دِلہٕ ترٛوومُت۔ بایہِ، بہٕ کیٛاہ کرٕ؟ مےٚ ہا چھُ رٲچھ در۔ سکیٖن چھم پرٛٮ۪تھ ساتہٕ آسان ونان، مگر کرٕ کیٛاہ بایہِ؟ مگر وۄنۍ ہا چھِ میانہِ بایہِ زینبٕنۍ درٛے چھے۔ آز کر اکھ کٲم۔ آز نہ ؤنۍ زِ نہٕ اورٕ کینٛہہ، آز وَنہٕ ہے بہٕ یورٕ کُن۔ ییٚتہِ چھُ وَنہٕ وَنہٕ دارو۔ ووٚنُو بہٕ وَس زٕ وَتھ وَنہٕ۔ ہے، تۄہہِ کوٗتاہ ووٚنوٕ؟ وارٕ وارَے ووٚنوٕ، مگر واریاہ ووٚنوٕ۔ اُمید چھم، مِصری ییٚلہِ پٔرِو، وَدان وَدان پٔرِو۔ مےٚ چھُنہٕ باسان بِہِتھ روزِ کانٛہہ۔ وَدُن میٛانہِ مالہِ ریو۔ زینب تھٔج نا بایو، بہٕ وَنہٕ۔ وارِ منٛز۔ بس، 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 صلی اللہ علیہ۔